کیازِ یُس یہِ سون مال و دولت چھُ، یہِ أسۍ ییٚتہِ چھِ کران جمع، یہِ یی نہٕ پگاہ تمہِ ساتہٕ بکار، ییٚمہِ ساتہٕ تٔپِش آسہِ، ییٚمہِ ساتہٕ اللہ تش اللہ تش آسن سٲری کران عٲرقس اندر، ییٚمہِ ساتہٕ قیامت کرِ بپا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ مال یی نہٕ بکار، تُہۍ ٲسِو بار بار پران، یوم لا ینفع مال ولا بنون۔ یا رسول اللہ صلی اللہ علیہ وسلم، گژھ مخاطب پننِس قومس، ون یِمن یا رسول اللہ صلی اللہ علیہ وسلم، دپُکھ، دۄہ چھُ سُہ تہِ یِنہٕ وول، ییٚمہِ دۄہ نہٕ مال یی بکار یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ نہٕ مال یی بکار، اولاد یِن بکار، جائیداد یی بکار، پراپرٹی یی بکار۔ یہِ آسہِ سُہ دۄہ، فَإِذَا جَاءَتِ الصَّاخَّةُ۔ یہِ آسہِ سُہ دۄہ، یہِ آسہِ سۄ قیامت، یۄس کنن زڑ بیہناون واجِنۍ قیامت آسہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یوم یفر المرء من اخیہ۔ یہِ آسہِ سُہ دۄہ، ییٚلہِ شخص آسہِ پننِس بٲیِس نِش، وامہ وابیہ، ییٚلہِ شخص آسہِ پننِس مٲلِس تہٕ ماجہِ نِش، وصاحبتہ وبنیہ، ییٚلہِ نفر آسہِ پننہِ خاندارنہِ نِش، پننٮ۪ن اولادن نِش ژلان، یا رسول اللہ۔ یہِ آسہِ سُہ دۄہ، ییٚمہِ دۄہ اکھ بوے آسہِ بیٚیِس بٲیِس نِش ژلان۔ مول موج کوٗتاہ شفیق چھُ، کوٗتاہ رفیق چھُ، مگر امہِ دۄہ روزِ نہٕ مول تہٕ موج تہِ یاد۔ کیازِ وہ ایسی رعب کی جا ہے کہ دربار الہی میں، وہ ایسی رعب کی جا ہے کہ دربار الہی میں۔ یہِ آسہِ سُہ دۄہ، یہِ آسہِ نہٕ ییٚتِچ ایڈمنسٹریشن، یہِ آسہِ نہٕ ییٚتیُک دباو، یہِ آسہِ نہٕ ییٚتِچ لاٹھی، یہِ آسہِ نہٕ ییٚتیُک دباو، یہِ آسہِ نہٕ ییٚتِچ کمزوری تہٕ کوتٲہی، بلکہِ اتہِ آسن بٔڑۍ بٔڑۍ افسر جدا۔ وہ ایسی رعب کی جا ہے کہ دربار الہی میں، ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا۔ یہِ آسہِ سُہ دۄہ، ییٚمہِ دۄہ بٔڑۍ بٔڑۍ افسر، ییٚمہِ دۄہ بٔڑۍ بٔڑۍ پننِس پانس مفکر ونن وٲلۍ، پننِس پانس اسلامٕکۍ دعویٰ دار ونن وٲلۍ تہِ آسن اتھ رعبس تل۔ اللہ تعالیٰ ہس منٛگو، رۄبا اسہِ دیٖزِ امہِ نِش نجات، رۄبا اسہِ دیٖزِ امہِ نِش نجات۔